السلام علیکم بچو۔ آز چھُ اَسہِ پَرُن، یۄس اَسہِ مزاحیہ نظم راتھ پٔر، اَتھ پٔرۍ أسۍ راتھ نَو شعر، کۄکُر چھُ وَنان۔ اَمی مزاحیہ نظمہِ ہُنٛد چھُ اَسہِ آز دٔہِم شعر شروٗع کَرُن، یعنی پیج نمبر چھُ 61۔ گژھان افسر چھِ رٲضی میانہِ سۭتی، تران کۭتٮ۪ن چھِ بٲزی میانہِ سۭتی۔ یہِ چھُ کۄکُر وَنان، دَپان، افسر ہسا چھِ رٲضۍ گژھان میانہِ سۭتۍ۔ کُنہِ ساتہٕ برونٛہہ کالہِ ٲسۍ نِوان افسرس خۄش کرنہٕ خٲطرٕ، ٲسۍ نِوان کۄکُر مٲرِتھ۔ یہِ چھُ وَنان تَوَے کۄکُر، دَپان، ہے، افسر ہسا چھِ میانہِ سۭتۍ رٲضۍ گژھان۔ پَنٕنۍ کٲم کرناونہٕ خٲطرٕ ٲسۍ نِوان برونٛہہ کالہِ افسرس کۄکُر مٲرِتھ۔ تران کۭتٮ۪ن چھِ بٲزی میانہِ سۭتی؟ دَپان، میانہِ سۭتۍ کۭتیاہن چھِ بٲزۍ تران، کۭتیاہ چھِ میانہِ سۭتۍ لٲنہِ پٮ۪ٹھ یِوان۔ یہِ نۄقطہ ڈاکٹر صٲبو تہِ زونُے، یہِ نۄقطہ ڈاکٹر صٲبو تہِ زونُے، دوا دادٮ۪ن چھُ آسان شۄربہٕ میونُے۔ دَپان، یِہوٚے نۄقطہٕ، نۄقطہٕ چھِ أسۍ وَنان ٲوِج کَتھ یۄس۔ دَپان، یہِ نۄقطہٕ ہسا زون ڈاکٹرو تہِ، تِمن تہِ لٔج پتہ، یُس دوا، ییٚلہِ کٲنٛسہِ تکلیٖف آسان، تٔمِس چھُ پتہٕ ڈاکٹر دَپان، أمِس دِیِو سا کۄکر شۄربہٕ۔ تی چھُ وَنان کۄکُر، دَپان، میون شۄربہٕ ہسا چھُ علاج پتہٕ بٮ۪مارن آسان۔ وۄنۍ چھُ پیج نمبر 68۔ وَنے کیٛاہ خٲر میون واتان چھُ کَس کَس، کَلُک خٲرات بٕے چھُس نیٖرۍ داندَس۔ وۄنۍ دَپان کۄکُر، دَپان، میون خٲر کۭتہَن علاقَن چھُ، کۭتہَن چھُ واتان۔ کَلُک خٲرات بٕے چھُس نیٖرۍ داندَس۔ دَپان، ییٚلہِ نیوٗر داند ترٛاونہٕ یِوان چھُ، پَتہٕ چھُ سُہ وارٕ کارٕ وَسنہٕ خٲطرٕ چھُ تٔمِس پَتہٕ یِوان نیاز کرنہٕ، تَمہِ ساتہٕ چھُ یِوان کۄکرُے مارنہٕ۔ نِوان چھِم عشہِ مُقام تَتہِ لول کاسان۔ وۄنۍ وَنان کۄکُر، دَپان، مےٚ ہسا چھِ نِوان عشہِ مُقام، یعنی آستان چھِ تَتہِ، زیارت تَتہِ، یِم زَن عقیٖدت مند چھِ، تِم چھِ کۄکُر نِوان مٲرِتھ، گژھان عشہِ مُقام آستان۔ مےٚ چھِم کھٮ۪نہٕ وٲلۍ عاشق ژرارٕ پرٛاران۔ دَپان، مےٚ ہسا چھِ آسان کھٮ۪نہٕ وٲلۍ عاشق کَتہِ پرٛاران؟ ژرارٕ آستانَس پٮ۪ٹھ۔ کران پرٛٮ۪تھ کٲنٛسہِ بٕے چھُس پردٕ عٲبن، ویان چھُس پوٗرٕ میادس پیٖر صٲبن۔ دَپان، بہٕ ہسا چھُس ہر کٲنٛسہِ کران عٲبن سٔتٕر، پردٕ۔ پیٖر صٲب یِم زن ٲسۍ برونٛہہ کالہِ آسان، دَپان، تِمن چھُس صرف بٕے یوت ویان۔ تِہنٛدِس میادس چھُنہٕ کۄکرٕ ورٲے ویان کِہیٖنۍ۔ بٮ۪مارن یام چھُس کلہٕ پیٚٹھۍ بہٕ پھیران، ادے چھُکھ پرٛون تصرُف دار نیران۔ دَپان، ییٚلہِ کانٛہہ بٮ۪مار آسان چھُ یا تصرُف چھُس گژھان، پرٛاہ چھُس گژھان، کھوژان چھُ، وۄنۍ وَنان کۄکُر، دَپان، ییٚلہِ بہٕ تِمن کلہٕ پیٚٹھۍ چھُ، پتہٕ ٲسۍ برونٛہہ کالہِ تُلان کۄکُر، ٲسۍ پھِرناوان کلہٕ پیٚٹھۍ۔ دَپان، ہے، ییٚلہِ تصرُف کٲنٛسہِ گژھان، پرٛاہ کٲنٛسہِ گژھان، یہِ وَنان کۄکُر، دَپان، پَتہٕ چھُ تِمَن کَلہٕ پیٚٹھۍ بہٕ پھِرناونہٕ یِوان۔ اَدٕ چھُ تِمَن سُہ تصرُف دار نیران، تِمَن چھُ سُہ پرٛاہ ژَلان، سُہ کھوژُن چھُکھ ژَلان۔ وٕچھان چھُس مٲلکِن ژھایَن تہٕ گرٛایَن، نفُس تھوومُت پَتَے چھُم نا خۄدایَن۔ دَپان کۄکُر، دَپان، ہے، بہٕ ہسا چھُس، یۄس مےٚ مٲلکِنۍ آسان چھِ، یۄس گرٕچ مٲلکِنۍ آسان چھِ، تٔمِس چھُس بہٕ وٕچھان آسان ژھایَن تہٕ گرٛایَن۔ بہٕ چھُس تٔمِس اِنتظار آسان کران، کیٛازِ مےٚ چھُ نفُس تھوٚومُت رۄبَن، سۄ چھَم پھل پھٔلۍ ترٛاوان۔ خۄدا صٲبَس دۄہَے مِنت ہٮ۪وان چھُس، پتھر پیٚمٕتۍ بہٕ کینٛہہ پھل پھٔلۍ کھٮ۪وان چھُس۔ دَپان، بہٕ چھُس خۄدا صٲبَس مِنت مٔنٛگِتھ پتھر پیٚمٕتۍ کینٛہہ پھل پھٔلۍ کھٮ۪وان۔ یہِ اوس نظم، یَتھ ناو اوس کۄکُر چھُ وَنان۔ تہٕ یہِ مۄکلوو اَسہِ آز۔ وۄنۍ چھُ ایوب صٲبِر صٲبَس مُتعلِق زان۔ سُہ چھُ پیج نمبر 63 پٮ۪ٹھ۔ ایوب صٲبِر چھِ مزاح گو شٲعر۔ دَپان، ایوب صٲبِر یِم زَن چھِ، سُہ چھُ مزاح گو شٲعر، یعنی تِم چھِ اَسناوَن وٲلۍ شٲعر۔ تِم چھِ لُکَن اَسناوان، طنز و مزاح پٲدٕ کران پننٮ۪ن شعرن منٛز۔ تِمو چھُ شُرٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ نظمہٕ لیچھمَژٕ۔ دَپان، تِمو شُرٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ نظمہٕ لیچھمَژٕ۔ شُرٮ۪ن ہُنٛد باپتھ چھِ تٕہٕنٛز شُرِل تہٕ تارکھ نب شعرٕ سۄمبرن شایع گٔمٕژ۔ شُرٮ۪ن ہٕنٛدِ خٲطرٕ چھِ تِمو کِتابہٕ لیچھمَژٕ۔ أکِس چھُ ناو شُرِل، بیٚیِس چھُ ناو تارکھ نب۔ دَپان، یہِ شعرٕ سۄمبرن ہسا چھِ شایع گٔمٕژ، یعنی یہِ چھِ مارکیٹس آمٕژ، کِتاب چھِ اَتھ بنیمٕژ۔ ایوب صٲبِر چھِ کۄلگامہِ تحصیٖل کِس بُگٲمۍ گامس منٛز زامٕتۍ۔ دَپان، یُس زَن ایوب صٲبِر صٲب چھِ ٲسمٕتۍ، یِم چھِ بُگٲمۍ گامَس منٛز، یَتھ کۄلگٲمِس ضلعس منٛز چھُ اَکھ گام اَکھ، تَتھ چھُ ناو بُگوم، تَتی چھِ یِم دُنیاہَس آمٕتۍ۔ تِم ٲسۍ تعلیٖمہِ ہٕنٛدِس محکمس منٛز وۄستاد۔ دَپان، یِم تہِ چھِ ٲسمٕتۍ کیٛاہ؟ وۄستادٕے، اُستاد، ٹیٖچر۔ ایوب صٲبِر چھُ وۄنۍ سرینگرٕ روزان، مگر وۄنۍ چھِ روزان تِم کَتہِ؟ اَصلی ٲسۍ بُگامِکۍ، روزان چھِ وۄنۍ سرینگرٕ، بسان چھِ سرینگرٕ۔ تِم چھِ رٕتۍ شٲعر، دَپان، تِم ہسا چھِ واریاہ اَصٕل شٲعر۔ کٲشِرِ زبٲنۍ ہٕنٛدٮ۪ن مزاح نگار شٲعرن منٛز چھِ شریف الدین پرواز، سجود سٲلٲنۍ، اومکار ناتھ شبنم، مکھن لال مہو تہٕ خضر مغربی بیترِ تہِ قٲبلِ ذِکر۔ دَپان، ایوب صٲبس علاوٕ تہِ ہسا چھِ واریاہ بیٚیہِ مزاح گو شٲعر، یِم زَن طنز مزاح پٲدٕ کران چھِ پننٮ۪ن شعرن منٛز، یِم لُکن اسناوان چھِ۔ تِمن منٛز چھُ شریف الدین پرواز، سجود سٲلٲنۍ، اومکار ناتھ شبنم، مکھن لال مہو تہٕ خضر مغربی وغٲرٕ۔ کۄکُر نظم چھِ ایوب صٲبِر سٕنٛز اکھ زیٖٹھ مزاحیہ نظم۔ دَپان، یُس یہِ کۄکُر چھُ وَنان، دَپان، یہِ ہسا چھُ أمِس ایوب صٲبِر صٲبٕنۍ اکھ زیٖٹھ مزاحیہ نظم۔ یہِ نظم چھِ اسناوان تہِ تہٕ سونٛچناوان تہِ۔ دَپان، یہِ نظم یۄس زَن چھِ، یہِ ہسا چھِ اسناوان تہِ تہٕ سونٛچناوان تہِ۔ وۄنۍ دِمو أسۍ نظر الفاظ معنی، لفظ تہٕ معنی۔ مشق یۄس زَن بۄنہٕ کَنہِ چھِ۔ مالہٕ پھۄلن، مالہٕ پھۄلنہِ گوٚو گاش پھۄلُن، یعنی سُلہِ صُبحٲے۔ لتھ دِنۍ، دٲرِتھ دِنۍ، ترٛٲوِتھ ژھٕنُن۔ نۄقطہٕ، یہِ گٔے ٲوِج کتھ، یعنی زٲویجار۔ نیٖرۍ داند گوٚو داند یُس نیٖرِس منٛز آسہِ۔ اَمہِ پتہٕ چھُ پیج نمبر 64 پٮ۪ٹھ واد گوٚو نکار کرُن، بُتھ پھِرُن۔ اللہ اکبر، خۄدا چھُ بوٚڑ۔ اَمہِ پتہٕ یِم اَتھ سوال چھِ، یِم کرو انشاءاللہ الرحمن أسۍ صُبحس۔ باقٕے والسلام۔